اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم پیارے بچو، جو کلاس 8تھ، سبجیکٹ اردو، پران چھِ أسۍ نوبل انعام کی کہانی۔ الفرڈ نے ڈائنامائٹ کی ایجاد اس لیے نہیں کی تھی کہ کہیں اسے جنگ کے لیے استعمال کیا جائے اور انسانی بستیوں کو تباہ برباد کیا جائے۔ اس ایجاد سے ان کا مقصد یہ تھا کہ پہاڑوں اور چٹانوں کو توڑ کر پتھر مہیا کیے جائیں اور کانوں سے دھاتیں برآمد کی جائیں۔ الفرڈ نوبل کو جنگ سے بے حد نفرت تھی۔ ان کی دلی خواہش تھی کہ وہ دنیا کے تمام قومیں آپس میں امن و صلاح کے ساتھ رہیں۔ اس لیے ہر سال امن انعام اس شخص کو دیا جاتا ہے جو دنیا میں امن قائم کرنے کے لیے کوئی غیر معمولی کارنامہ انجام دے۔ الفرڈ ایک لڑکی سے شادی کرنا چاہتے تھے، مگر اس کا انتقال ہو گیا۔ اس سانحہ کے بعد انہوں نے اپنی ساری دولت نیک کاموں کے لیے وقف کر دی۔ انہوں نے تمام عمر شادی نہیں کی اور یہ وصیت کی کہ ان کی آمدنی سے ہر سال انعامات دیے جائیں۔ لہٰذا ان کی وصیت کے مطابق ہر سال دنیا کے بڑے سائنسدانوں، ادیبوں، ماہرین اقتصادیات اور امن کے لیے کام کرنے والوں کو یہ انعامات دیے جاتے ہیں۔ یُس یہِ الفرڈ نوبلن، پیارے بچو، یہِ ڈائنامائٹ ایجاد کوٚر، یہِ کریو نہٕ أمۍ اَمہِ خٲطرٕ کینٛہہ کہِ اَمہِ سۭتۍ یہِ گژھِ جنگس منٛز استعمال۔ جنگس منٛز ییٚلہِ بارود استعمال گژھان چھُ، تِمو سۭتۍ چھِ انسانی بستی تباہ گژھان، ملیا میٹ چھِ گژھان۔ اَمہِ ایجادُک مقصد اوس أمۍ سُنٛد یہِ کہِ مطلب، أسۍ کَڑو بٔڑۍ بٔڑۍ کَنہِ، مطلب، پتھر، یِم کَنہِ کَڑو، یِم لگان یا کانہٕ، مطلب، یِم کَڑو۔ الفرڈ نوبل، أمِس اوس جنگس سۭتۍ زبردست نفرت۔ أمۍ سٕنٛز دِلی خواہش ٲس کہِ دُنیہٕکۍ تمام مُلک، قوم گٔژھۍ پانہٕ ؤنۍ امن و صلاح سان روزٕنۍ۔ توے چھُ یہِ انعام تس انسانس دِنہٕ یِوان یُس دُنیاہس منٛز امن قٲیِم کرنہٕ خٲطرٕ کوٗشش کرِ یا امن کرِ۔ الفرڈ نوبل اوس أکِس لڑکی سۭتۍ خانٛدر یژھان کرُن، مگر أمِس لڑکی ہُنٛد گوٚو انتقال۔ تہٕ اَمہِ دُکھ پتہٕ، اَمہِ مُصیٖبت پتہٕ کٔر أمۍ سٲرٕے پنٕنۍ یہِ عمر نیک کام خٲطرٕ وقف۔ أمۍ کٔر کٲم، أمۍ کوٚر نہٕ خانٛدر کینٛہہ، أمۍ کٔر ؤصیت، یُس ہسا أمۍ سٕنٛز آمدٔنی چھِ، اَمہِ منٛز ہسا گژھِ پرٛٮ۪تھ ؤری انعام دِنہٕ یُن۔ أمۍ سٕنٛدِ ؤصیت مُطٲبِق گژھِ تَس انعام دیُن ساینس دان یُس تھٮ۪کٕنۍ لایق کٲم کرِ، ادیٖب، ماہریٖن اقتصادیات، امن، ادویات، یُس اَتھ منٛز تھٮ۪کٕنۍ لایق کٲم کرِ، تَس دِیِو سُہ یہِ انعام۔ صُبحَس لیکھو أسۍ یِمو ٹاٹھیو گوٚبرو اَمِکۍ سوال۔